अच्छा कुल्ल माला गिना लिज़ौजतिही अन्हु मिन मअकलिन व मशरबिन। युस इंडिपेंडेंट खातून आइसे कि यस पनुन आइस का मतलब पोंसो जरी अम साथ वाजिब गसान अमिस खानदारस पे कि यस यम चीज़ दिवान। अम पत इस पर रब दवान कुरान मज लियुनफिक ज़ू सअतिन मिन सअतिही वसत वोल कर खर्च पन्ने वसत मुताबिक अमिस सा वसत आइस। वमन कुदिर अलैहि रिज़्क़ुहु मगर यमिस रबन ओस रिज़्क़ तंग कोरमुत अमिस ज़्यादा पोंसो आइस किहिन फलयुनफिक मिम्मा आताहुल्लाह सो खर्चे वन क्या तमिस रबन छ दुतमुत यानी कि यमिस यम एतबार मतलब वसअत सो खर्चाए तमी एतबार पन्ने गरवाजन पे इत पट दपान फ़इन लम तकुन ज़ातु ज़ौजिन वन अगर कह मोंड जनान यमिस खानदार छ किहिन सो क्या करे तमिस आमुत वन कि अम सात तमिस अगर मोल जिंदे बोय आसे जिंदे सो करस या बच आसस इमन पे गसान वाजिब अम सुन नान नफक तुलन। इस पर रब दपान कुरान हदीस मज आमुत अस्साई अलल अर्मलति युस बड़ खर्च आस करान युस केयर आस करान मोंड जनान हुंद यमन खानदार आसान गुजरोमुत वल मिस्कीन और मिस्कीन पे रहम करन वोल युस शख्स आस ना कल मुजाहिदी फी सबीलिल्लाह अमिस मुजाहिद फी सबीलिल्लाह सुन अजर और औ कल्लज़ी यक़ूमुल लैल जन उस पूरा दस क़ियाम करा जन उस रातन करा इबादत या व यसुमुन नहार जन छी दोहन थावा रोज़ा रातन करा क़ियाम और जन छ करा जिहाद युस मोंड जनान पे और तिमन पे यम मिस्कीन आसन तिमन बड़स माल खर्च करा। अच्छा वन मन तुई खानदार खानदारिन छ तिमन छ तनाज़ पान वन चलान मगर वन छो बच्चे ते खानदारिन गरसी मज अम साथ कस्टडी हुन ज़्यादा मुस्तहिकुस खानदारिन कि अमसी यह बच्चे दिन और अमसी यह कर केयर मगर अम साथ वाजिब गसान अकिस खानदारस पे कि यह अमिस पे माल खर्च करान। अलमरअतु अहक्कु बिहिज़ानति वलदिहा अस्सगीर अगर अमिस बच आसान लकट बे अमि नो खानदार कोरमुत या यस इद्दत पीरियडस मज तलाक पा इद्दत आसान अत मज आसे अम साथ गसान वाजिब खानदारस पे खर्च करुन। अच्छा इद्दतस मज क्या गसान दपान कि अगर कह खानदार तलाक पन्ने खानदार गो अख तलाक पे इद्दत इद्दत लगभग सलासत क़ुरू 3 हैज़ अस 3 आसान कि 3 हैज़ 3 साइकिल अत मज हे रुजू तक अगर 2 तलाक दी अख तलाक गो रुजू हे कर ब्या तलाक गो रुजू हे कर मज रजी तलाक त्रेम परमानेंट तलाक अत रुजू कर त्रेम तलाक लोग अमिस पे गए हराम खानदार हमेशा खतर अगर यह खानदार पाने कर खानदार पाने यह प्लान्ड गो हलाल है उस हराम उस पर लानत है हलाल करने वाले भी कराने वाले भी अगर सो पाने कर ब्या खानदार पे सो पदमिस खानदार पाने वापस तेल हेकन वापस कर निकाह न पे हलालिक मगर वो अहनाफ क्या दपान या यम वो चलवन मसला हम्बली त मालिकी त शवाफी त हनफी तम दपान अकिस मजलिसस मज अगर खानदार दे खानदार अक्स मजलिस मज तलाक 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 3 फिर अमिस लगान 3 तलाक तिकाज तिमन दलील कि उमर रज़ियल्लाहु अन्हु तिहंदिस वोर खिलाफतस मज तिमो कोर यह लागू मगर तिमो कोर लागू अवै ताकि लोग कर इस्तेमाल तम दिवान इथे तलाक पे थवा इथे पे अमिस लटक पे अना वापस दिवान ब्या तलाक सो न कर ब्या खानदार न अमिस सत खुश गोर तिमन पन इज्तिहाद उमर रज़ियल्लाहु अन्हु न हदीस में सही आमुत कि आप सल्लल्लाहु अलैहि वसल्लम के दौर मुबारक में और अबू बकर और उमर रज़ियल्लाहु अन्हु के दौर मुबारक में कुछ साल पहले 3 तलाक़ें एक मजलिस में एक ही तस्वुर की जाती थी। इंसान मनते लश लट तलाक यो सही मसला थे अगर इंसान करो पे तलाक तलाक इस्लाम अको तो सो तम सात तमो वुचमुत लोग कर गलत तरीके इस्तेमाल तिमन पन इज्तिहाद सो और अच्छे दपान साहब पन इज्तिहाद हेक सही हमेश मगर तुम पे चौन मसला तम मानान 3 तलाक अकिस मजलिस में 3 तलाक लगान मगर तुम रब मा यमिस हिकमत रबस कहें रबन दोमुत बार बार फतल्लिकुहुन्ना लिइद्दति तलाक दियो इद्दतस मज तिकाज हो सकता है अमिस गस वापस दिल तमिस हम हेको गलत बारन वापस खानदार बल्कि उलमा जवाज दिवान अगर कहीं जोब तलाक खानदारी वह इद्दत अमिस अत मज हे पन्ने खानदार से अलग बिहित और वन अगर हम कर मुबाशरत पन्ने खानदार सत या जिमा कर पन्ने खानदार सत पाने सो गो रुजू
سُے گوٚو رجوٗع چھُ گژھان پانَے اور اَمہِ ساتہٕ چھُنہٕ خانٛدارَن ہُنٛد کَنسٮ۪نٛٹ ضروٗری کِہیٖنۍ مطلب خانٛدارنَس رٲضی کِہیٖنۍ رجوٗع کَرنہٕ خٲطرٕ توتہِ گژھِ رجوٗع اِلا اگر تٔمِس چھُ باسان نہ وۄنۍ اوس أمِس خانٛدارَس سۭتۍ کِہیٖنۍ تیٚلہِ چھِ تٔمِس کھُلا نیُن چھُنہ اور کھُلا تہِ لَگہِ نہٕ توٚتام خانٛدارنہِ کِہیٖنۍ توٚتام تہٕ خانٛدار دَپٮ۪س ژےٚ گوٚے کھُلا مگر وۄنۍ اگر أمِس خطرناک چھُ ظُلم کَران خانٛدار اَمہِ ساتہٕ ہیٚکہِ اَکھ خانٛدارَن کیٛاہ کٔرِتھ یہِ ہیٚکہِ کورٹَس منٛز نِکاح فَسخ کَرنٲیِتھ اِسلٲمی حکوٗمتَس منٛز اِسلٲمی مطلب کورٹَس منٛز کیٛاہ کٔرِتھ نِکاح پھٕٹرٲیِتھ اَتٮ۪ن چھُنہٕ خانٛدار سُنٛد آسان یہِ مگر أمِس چھُ اَمہِ ساتہٕ مہر مِلان کِہیٖنۍ اگر أمِس خانٛدار طلاق دی خانٛدار چھُ سُہ مہرٕ واپَس اَنُن چھِ اَسہِ پَتہ یہِ چیٖز گوٚو یہِ چیٖز ٹھیٖک چھا اَمہِ پَتہٕ بیٛاکھ چیٖز چھُ کہِ أکِس خاتوٗنٕچ چھُنہٕ یہِ صحیح یُس لۄکٕٹ آسہِ یُس یَنٛگ آسہِ یۄس نہٕ خانٛدر کٔرِتھ کِہیٖنۍ یہِ آسہِ کَران مَردَن یورَے سلام أسۍ دَپو نہٕ حرام کینٛہہ مگر بہتر چھُ احتِیاطٕے کَرُن اَمہِ نِش تاکہِ فِتنُک اَندیش باسہِ نہٕ کِہیٖنۍ اور یہِ ہیٚکہِ حرام تہِ گٔژھِتھ اگر أمِس باسہِ کہِ بوٚڑ بار فِتنہٕ ہیٚکہِ گٔژھِتھ یعنی سلام کَرنہٕ سۭتۍ بیٛاکھ چیٖز چھُ کہِ مُستحب چھُ اَسہِ پَتہ یِم 5 چیٖز چھِ فِطرتَس منٛز یِوان الفِطرتُ خمسُن الختان خُتنہٕ کَرناوُن والاستحداد زَرِ ناو بال ژَٹٕنۍ وقصُ شارِبِ گونٛسہٕ کرٛپنہِ وتقلیٖم الاظفارِ نَم کاسٕنۍ وڈتفُل اِبتہِ یِم یِم چھِ آسان یِم آم پِٹسَن منٛز یِم وال یِمَن چھُ لَمُن کَژٕ وال چھِنہ اَتھ چھُ آمُت لَمُن کِس بارَس منٛز لفظ مگر اگر أسۍ شیو تہِ کَرِ تیٚلہِ چھُنہٕ پَرواے بہتر چھُ مگر نَطف یعنی کہِ پٕلک کَرُن نٮ۪بر ژھٕنُن کٔڑِتھ یِم یِتھَے پٲٹھۍ خاتوٗن تہِ چھِ یِم سٲری چیٖز کَرٕنۍ اچھا بیٚیہِ چھُ مکروٗ گژھان اگر ژَتجِہو دۄہو اِنسان علاوٕ چھُنہٕ یِم ژَٹان یہِ چیٖز مکروٗ مطلب گوٚو جِس کے کَرنے پے گُناہ نہیں ہے لیکِن جِس کے کَرنے پے گُناہ نہیں ہے لیکِن چھوڑنے پے ثواب ہے گوٚو اگر اِنسان مطلب اِن شاٹ اگر اِنسان یہِ تھایہِ یہِ چھُنہٕ گۄناہ گار گژھان کِہیٖنۍ مگر بہتر اوسُس ژَٹنُے یِتھَے پٲٹھی حرام چھُ أکِس خاتوٗنہِ خٲطرٕ نَمٕز کَرُن نَمٕز مطلب گوٚو بٕتھِکۍ وال ژَٹٕنۍ اَصلی چھُ اَتہِ مُراد بٕتھِس نِش یہِ مطلب یِم آی برو ژَٹٕنۍ ٹھیٖک چھا حدیٖثَس منٛز چھُ آمُت لعن اللہُ النامِصَةَ والمُتنمِصَ لعنت کٔر رسوٗلُ اللّٰہ صَلَّى تٔمِس خاتوٗنہِ یُس مطلب بُمبہٕ چھِ کَڑان باقٕیَن خاتوٗنَن اور مُتنمِصہ گوٚو یُس دَپان چھِ مےٚ کٔڑِو بُمبہٕ کَڑان واجٮ۪ن تہِ ییٚمِس کَڑناوان چھِ تِمَن چھِ لعنت مگر اگر کٲنٛسہِ خاتوٗن چھِ یِوان بٕتھِس وال چھِنہ یا گونٛسہٕ چھِ یِوان اَڑٮ۪ن خاتوٗنَن چھِ یِوان اَتٮ۪ن چھُنہٕ پَرواے ژَٹنَس منٛز اَتھ چھُ صحیح فتوا شیخ صالح رُسیمیٖن سُنٛد یا شیخ فوزان سُنٛد چھُ اَتھ فتوا اَتھ چھُنہٕ پَرواے کِہیٖنۍ اَتھ چھِ کانٛہہ حُرمت آمٕژ حُرمت چھِ آمٕژ کَتھ آی برو چھِنہٕ ژَٹان یِمَن کِہیٖنۍ یُس یہِ ژَٹہِ یہِ چھُ بوٚڑ بار گۄناہ کَران یہِ چھُ کبیٖرا گۄناہ یہِ چھُنہٕ لۄکُٹ گۄناہ کِہیٖنۍ تہِ بیٛاکھ گوٚو الاحداد احداد مطلب گوٚو غم کَرُن چھُنہ چھُنہٕ أکِس خاتوٗنہِ جٲیِز سُہ کَرِ کٲنٛسہِ پٮ۪ٹھ تہِ غم 3 دۄہو علاوٕ صرف خانٛدارَس پٮ۪ٹھ کٔرِتھ تہِ غم اگر سُہ مَرِ 4 رٮ۪تھ تہِ بیٚیہِ 10 دۄہ تِکیٛازِ فرمو رسولُ سَمو لا یحِلُّ لِامرأةٍ چھُنہٕ حلال أکِس خاتوٗنہِ خٲطرٕ تُؤمِنَ بِاللہِ والیومِ الآخِر ییٚمِس رۄبَس پٮ۪ٹھ تہِ ایٖمان آسہِ بیٚیہِ آسٮ۪س ٲخرَتَس پٮ۪ٹھ ایٖمان ان تُحِدَّ علیٰ میتٍ فوقَ ثلاث کہِ یہِ کَرِ غم مَنایہِ یہِ میتَس پٮ۪ٹھ 3 دۄہو علاوٕ اِلا علیٰ زوجِہا مگر صرف پنٛنِس خانٛدارَس پٮ۪ٹھ 4 رٮ۪تھ تہِ بیٚیہِ 10 دۄہ اَتٮ۪ن کیٛاہ کَرِ یہِ کِہیٖنۍ گۄڈٕنِچی کَتھ یہِ کَرِ نہٕ یہِ لاگہِ نہٕ کانٛہہ زیٖنتُک لِباس یہِ لاگہِ نہٕ کانٛہہ سۄن وۄن کِہیٖنۍ تہِ یہِ لاگہِ نہٕ مُشک کِہیٖنۍ نہٕ یِتھَے پٲٹھۍ زعفران ٲسۍ نہ لاگان عربہٕ کِس لاگان زعفران مُشکہِ خٲطرٕ یا رنٛگہٕ خٲطرٕ مَستَس سُہ چھُنہٕ جٲیِز اَمہِ ساتہٕ کِہیٖنۍ نہٕ بیٛاکھ چیٖز یِہوٚے مطلب اگر اِنسان وٲج تہِ لاگہِ نہ اَمہِ ساتہٕ خاتوٗن یہِ چھُنہٕ جٲیِز کِہیٖنۍ تہِ یِتھَے پٲٹھی کانٛہہ نٔے پَلَو یِم آسان چاہے وۄزُل آسہِ یا یَلو کَلرُک پَلَو یُس نوٚن نیرِ یہِ تہِ پَزِ نہٕ أمۍ ساتہٕ لاگُن کِہیٖنۍ نہٕ یِتھَے پٲٹھی حِنا مٲنٛز مَتھٕنۍ اَمہِ ساتہٕ یہِ چھُنہٕ صحیح کِہیٖنۍ نہٕ یِتھَے پٲٹھی تخیٖلَن بیٚیہِ اَسوَد اِنسان خاتوٗن لاگہِ پانَس کیٛاہ چھِ دَپان سۄرمہٕ لاگہِ کرٛہُن سۄرمہٕ یہِ چھُنہٕ جٲیِز اَمہِ ساتہٕ کِہیٖنۍ نہٕ یِتھَے پٲٹھی وَدِہان بیٚیہِ مُطیب یہِ لاگہِ تِژھ کرٛیٖم وغیرہ یُس مُشکہِ خٲطرٕ چھِ یِوان لاگنہٕ کرٛیٖم سُہ چھُنہٕ جٲیِز اَمہِ ساتہٕ کِہیٖنۍ تہِ مطلب أمِس چھُنہٕ پَنُن پان بیوٗٹِفاے کَرُن اَمہِ ساتہٕ چھا کَمَس منٛزٕے آسان اَمہِ ساتہٕ بیٛاکھ چیٖز مگر أمِس چھُ جٲیِز نَم کاسَن یا یِم چیٖز چھِ کاسان وال وغیرہ چھَنہٕ کاسان تَتھ چھُنہٕ پَرواے سُہ چھِ پَتہٕے مگر یِم چیٖز چھِنہٕ کَرٕنۍ کِہیٖنۍ تہِ اچھا یِتھَے پٲٹھۍ چھُنہٕ أمِس جٲیِز کِہیٖنۍ گَرٕ نٮ۪بر نیرُن أمِس چھُ خانٛدار سٕنٛدِس گَرَس منٛز روزُن یُتھُے أمِس خانٛدار گُزرِ اِلا اگر واریاہ حاجت آسہِ بٮ۪مٲرۍ چھِ گژھان کُنہِ ساتہٕ تمہِ ساتہٕ چھُ پٮ۪وان گژھُن ضروٗری یا تَمہِ ساتہٕ چھُنہٕ پَرواے کِہیٖنۍ اِلا لِضروٗرت ہٮ۪کو گٔژھِتھ اچھا یِتھَے پٲٹھی مَس کاسُن خاتوٗنہِ یہِ چھُ جٲیِز مَس کاسُن حدیٖثَس منٛز چھُ آمُت یِم ٲسۍ نہ اَزواجہِ مُطہرات تِم ٲسۍ مَس کاسان لۄکُٹ مَس تھاوان یور تانۍ اَتھ تہِ چھُنہٕ پَرواے مگر ٹِنکَل کَرُن ما چھِ جٲیِز کِہیٖنۍ خاتوٗنَن تِم گژھن کَرٕنۍ ژَٹُن سورُے مَس سُہ چھُ حرام
अच्छा بیٛاکھ چیٖز چھُ کہِ تِکیٛازِ فرمو رسول سمو لعن رسول اللہ المتشبہات بالرجال من النساء یِم خواتیٖن مردن ہٕنٛدۍ پٲٹھۍ ٲسۍ نا بِہیو کران یا لِباس لاگان مردن ہُنٛد تِمن پٮ۪ٹھ چھِ لعنت آمٕژ کرنہٕ گوٚو اَتھ منٛز چھُ یہِ تہِ یِوان کانٛہہ کرِ مردٕ سُنٛد کٹ بایِز کٹ یِتھ پٲٹھۍ کران چھِ سُہ چھُنہٕ اَمہِ حسابہٕ چھُ تَتھ پٮ۪ٹھ لعنت یِوان أمِس خاتوٗن پٮ۪ٹھ یا یُس کرِ کافرات خواتیٖن کٲفِر کانٛہہ خاتوٗن چھےٚ یہِ کڑِ نوٚو کیٛاہ مستس ڈِزاین کورِ کرن نہٕ اَتھ فالو یہِ تہِ چھُنہٕ جٲیِز کِہیٖنۍ فرمو رسول سمو من تشبہ بقوم فهو منهم ییٚمۍ کٲنٛسہِ قومس سۭتۍ مُشابت کٔر سُہ چھُ یِموٕے منٛز آسان وۄنۍ یُس خاتوٗن آسہِ لاگان پردٕ کران یا دپان جِلباب ہیٚرِ پٮ۪ٹھ بۄن تام پردٕ یُس کران چھِ اتھ تہِ چھِ کینٛہہ شرط اَسہِ چھُ باسان خاتوٗن چھِ پردس منٛز یِہوے گوٚو پردٕ کانٛہہ آسہِ نہٕ پوٗرٕ ابیا لٲگِتھ کِہیٖنۍ مگر سۄے آسہِ پردس منٛز پردٕ مطلب گوٚو نا بیٛاکھ نہٕ کرُن مٲلۍ کِہیٖنۍ نہٕ فرمو رسول سمو تِم خواتیٖن یِم مائلات تہٕ مُمیٖلات آسان اکھ آسان گژھان پانہٕ تہِ مٲلۍ مردن کُن بیٚیہِ آسان مردن کران پانس کُن مٲلۍ بیٚیہِ آسان مس تھاوان پٮ۪ٹھ سُہ بیکٹیریَن کیمرا چھُ تھاوان تٔمِس چھُ آسان پٮ۪ٹھ کِنۍ سُہ ہمپ یِتھٕے پٲٹھۍ آسان پٮ۪ٹھ کِنۍ مس کران ییٚتٮ۪ن بنٛد یِتھ پٲٹھۍ تاکہِ لُکھ گژھن مٲلۍ تِمن کُن تِم لبن نہٕ جنتُک خوشبوٗ تہِ کِہیٖنۍ نہٕ یوٗتاہ بوٚڑ گۄناہ چھُ یہِ وۄنۍ اگر کانٛہہ ابیا چھِ لاگان أمۍ سُنٛد بِہیویر چھُنہٕ مگر صحیح کِہیٖنۍ یہِ چھِ أمِس تہِ کران مٲلۍ اتھ کیٛاہ فٲیدٕ چھُ ابیا اتھ چھُنہٕ کٕہٕنۍ فٲیدٕ تی چھُ آمُت وٕچھو کٕم شرط چھِ ابیا لاگان وٕچھو گۄڈٕنیُک استیاب جمی البدن سورُے بدن گژھِ کور کرُن دوٚیِم چیٖز لا یکوٗنا زیٖنتن فی نفسی اتھ منٛز گژھِ نہٕ فی نفسی کانٛہہ زیٖنت آسٕنۍ سُہ آسہِ خبر کوٗتاہ اصٕل ابیا تہٕ مختلف یہِ باسہِ زیادٕ خوٗبصوٗرت عام لِباس کھۄتہٕ یِتھٕے پٲٹھی ان یکوٗنا صفیٖقن لا یشف یہِ گژھِ آسُن موٚٹ ابیا گژھِ نہٕ توٚن آسُن ییٚمہِ سۭتۍ أنٛدرٕ کینٛہہ اگر تاپھ چھُ پیٚوان أنٛدرٕ کِنۍ چھُ اَتھِ یِوان بعض اوقات تہِ گژھِ نہٕ آسُن کِہیٖنۍ تہِ یِتھٕے پٲٹھۍ مدس تہِ گژھِ آسُن سُہ ٹرانسپیرنٹ لِباس ییٚمہِ سۭتۍ أنٛدرٕ کِنۍ چھُ اَتھِ یِوان تاپس منٛز ان یکوٗنا فضفاضن غیر ضیقن یہِ گژھِ آسُن لوٗز ٹایٹ گژھِ نہٕ آسُن ابیا کِہیٖنۍ تہِ بیٛاکھ چیٖز اللہ یکوٗنا مُطیبن یہِ گژھِ نہٕ لاگُن عطر ابیاہس کِہیٖنۍ فرمو رسول اللہ صلی اللہ علیہ وسلم اذا دعا الرجل ان المرأة اذا اعطرت یُتھُے اکھ خاتوٗن چھِ عطر لاگان پننِس پانس فمرت علی القوم پتہٕ چھِ کُنہِ قومہٕ کٮ۪ن گُزران اپٲرۍ پکان لوٗکن ہٕنٛدِ سایڈٕ لیجدوٗ رائحها پتہٕ چھِ تِم لبان ییٚمہِ ساتہٕ چھِ مُشک یِوان اتھ منٛز تِمن چھُ باسان أمِس آو خاتوٗن مُشک فہیہ کذا وکذا یعنی زانیہ وہ ایسی ویسی یعنی کہِ زانیہ خاتوٗن زانیہ گوٚو نہٕ یِژھ کینٛہہ یۄس کٲنٛسہِ دی دعوت زِنا کرنٕچ یِتھ پٲٹھۍ چھِ أمِس پانہٕ لگان دعوت غلط کامہِ کُن مرد یُتھُے مٲلۍ گژھِ أمِس گژھِ رغبت أتھۍ غلط کامہِ کُنٕے یوٗتاہ بوٚڑ خطرناک مسلہٕ چھُ اگر خاتوٗن گرِکۍ آسہِ تیٚلہِ چھِ أمِس پرواے لاگنس خانٛدارس برونٛہہ کُن لاگہِ مُشک تتھ چھُنہٕ پرواے مگر أمِس اگر باسان چھُ کانٛہہ غیر محرم ہیٚکہِ اتھ مُشک نِتھ أمِس چھُ حرام گژھان اَمہِ ساتہٕ کانٛہہ مُشک لاگُن اکثر چھِ أسۍ پننِسٕے علاقس منٛز یا عام یِوان چھِ پنجٲبۍ ڈُب وایان مس ہٮ۪وان مس آسان نا درٛامُت زنان سۄمبراوان وۄنۍ تھاوان تَتھ کٔرِتھ پتہٕ کٕنان تِم چھِ پتہٕ تہِ آسان تتھ بناوان یہِ کتھ حدس تام چھِ صحیح یہِ گژھِ نہٕ کرُن کینٛہہ بیٚیہِ چھُنہٕ جادوٗ یِوان کرُن یِتھ پٲٹھۍ مستس پٮ۪ٹھ جادوٗ گوٚو اکھ چھُ اتھ چھُ وٕنکیٚن چھُ ہاوان یہِ فیس بُک سورُے کیٛاہ کتھ کیٛاہ چیٖز چھُ بنان کتھ کیٛاہ چھُ اتھ چھِ بناوان یِم تِم بہتر چھُ احتِیاط پتہٕ چھِ لاگان یِم مٲنۍتو فِلمی ہیٖروینہٕ چھِ لاگان باقٕے بدکار زنان چھِ لاگان تی چھُنہ مسلہٕ تِم بدکٲری چھِ کران یِہوے مسلہٕ بیٚیہِ چھُ بیٛاکھ چیٖز حرام چھُنہ یہِ یُس آرٹِفِشل مس چھُنہ لاگُن یہِ چھُ حرام گوٚو أسۍ چھِنہ کران معاملات حرام کامہِ منٛز بِلکُل یہِ چھُ اتٮ۪ن پزِ اِنسانس احتِیاط کرُن اکثر چھِ مطلب سانی علاقہٕ یتھ علاقس منٛز چھُ سُہ دۄہس ڈول کٕنان بہٕ چھُس گرٕ پٮ۪ٹھ ڈور ہے بال بال ٲس تہٕ ہُم تہِ خۄش گژھان کٔرِو واریاہ لٹہِ ییٚتہِ پٮ۪ٹھ تہِ مولوی صٲبس نِش وَنان حظ ؤنِو کیٛاہ اتٮ۪ن گژھِ بِلکُل اتھ پٮ۪ٹھ گوٚو نہٕ غورا تہِ کینٛہہ تہٕ یہِ گژھِ بِلکُل اجتناب کرُن ییٚمہِ چیٖز نِش اللہ تعالیٰ بچٲیِن أسۍ ییٚمہِ چیٖز نِش بیٛاکھ چیٖز چھُ کہِ اللہ یُشبِہُ لِباس الرجل ابیا گژھِ نہٕ آسُن مردٕ سُنٛد لِباس ہیوٗ باسان کِہیٖنۍ تہِ بیٛاکھ چیٖز اللہ یُشبِہُ لِباس الکافرات یہِ گژھِ نہٕ کٲفِر خاتوٗن ہُنٛد لِباس باسان کِہیٖنۍ نہٕ اللہ یکوٗنا لِباس شہرتِن اللہ یکوٗن لِباس شہرا مطلب گوٚو تیُتھ لِباس ییٚمہِ سۭتۍ نوٚن نیرِ کانٛہہ اِنسان وٕچھو اکھ گوٚو کانٛہہ لاگہِ اصٕل لِباس یہِ نیرِ نوٚن تہِ مگر أمِس آسہِ نہٕ نِیت نوٚن نیرنٕچ یہِ آسہِ دپان بہٕ لاگہٕ اصٕل لِباس رۄبس چھُ پسنٛد خوٗبصوٗرتی اپناوٕنۍ یہِ چھُ حدیٖثس منٛز تہِ آمُت اَتھ چھُنہٕ پرواے بیٛاکھ گوٚو أمِس اَکُے غرض آسہِ بہٕ ہاو لُکن بہٕ چھُسو تکبُر سان یِوان وٕچھِو مےٚ کٔرِو ریسپیکٹ مےٚ چھُ میون لِباسٕے چھُ ہاوان مےٚ کوٗتاہ بوٚڑ سٹیٹس چھُ حدیٖثس منٛز چھُ آمُت أمِس لاگہِ رۄب جہنمُک لِباس
یُس پنٛنہِ لِباس تہِ تی ثٲبِت کٔرِتھ بہٕ چھُسو الگ تہٕ تُہۍ چھُو لۄکٕٹۍ اِنفیٖریَر بہٕ چھُسو سُپیٖریَر تُہۍ چھُو بۄن بہٕ چھُسو ہیوٚر سُہ گژھِ آسُن تَمہِ آیہِ اَوَیا کِہیٖنۍ تہِ اور یِتھَے پٲٹھی وَیَحرُمُ لُبسُ مَا فیٖہِ صوٗرَتُ اِنسان حرام چھُ سُہ اَبَیا لاگُن یَتھ پٮ۪ٹھ اِنسان سٕنٛز تصویٖر آسہِ بَنٲیِتھ یِتھ پٲٹھۍ جانوَر سٕنٛز تصویٖر آسہِ بَنٲیِتھ یا اَمہِ آیہِ کانٛہہ تہِ پَلَو کہِ لَٹکاوُن گَرَس منٛز یہِ تہِ چھُ حرام یِتھَے پٲٹھی کانٛہہ دٮ۪وا تھاوُن بنٛد ییٚمہِ سۭتۍ یہِ کٕنُن یہِ چیٖز یَتھ منٛز آسان بَنٲیِتھ یہِ تہِ چھُ کیٛاہ حرام وۄنۍ گوٚو عورتُ المرأةِ مع الآخر علی ثلاثة اقسام أکِس زَنہِ ہُنٛد عورا چھُپاونٕچ سَتر یَتھ دَپان چھِ سُہ کٔمِس خٲطرٕ کوٗتاہ چھُ خانٛدار خٲطرٕ ما چھُ عورا کِہیٖنۍ یا کینٛہہ تہِ وٕچھِ پنٛنہِ خانٛدارنٕے ہُنٛد تٔمِس چھُنہٕ مَسلہٕ کِہیٖنۍ تہِ مگر یِم أمِس پنٛنٮ۪ن خواتیٖن آسان نہ دوس وغیرہ ہیٚکہِ کانٛہہ آسنَس یا یِم مہارِم أمِس آسان یِمَن کیٛاہ کیٛاہ ہیٚکہِ یہِ شو کٔرِتھ اَتھٕ ہیٚکہِ ہٲیِتھ بُتھ ہیٚکٮ۪س وٕچھو أسۍ کیٛاہ کیٛاہ چھُ گۄڈٕنِچی کَتھ چھےٚ کہِ یِم تہِ مہارِم آسان تِم ہٮ۪کَن أکِس محرم خاتوٗن کیٛاہ مطلب أمِس پنٛنہِ خاتوٗن ہُنٛد محرم یُس آسہِ یِمَن یُظہِرُ غالِبًا یُس غالِبًا چھُ پانَے آسان ظٲہِر یِتھ پٲٹھۍ بُتھ چھُ کَلہٕ وَجہِ یِتھَے پٲٹھی اَتھٕ وغیرہ ٹھیٖک چھا یِتھَے پٲٹھی مَس یُس آسہِ تۄہہِ چھُنہٕ پَرواے رُقبہ گردَن آسہِ یَد اَتھٕ ساعد یہِ فور آرم آسہِ یِتھَے پٲٹھی وَنحوِہا اَتھ تہِ چھُنہٕ پَرواے کِہیٖنۍ اَتھٕ کھۄر وٕچھنَس بیٛاکھ چیٖز یِم باقٕے آسان مَرٕد تِم کیٛاہ ہٮ۪کَن نہٕ وٕچھِتھ خاتوٗنَن کِہیٖنۍ تہِ نہٕ عورت مطلب گوٚو پوٗرٕ سَتر غیر محرم ہیٚکہِ نہٕ کِہیٖنۍ وٕچھِتھ خاتوٗن نہ نَم تہِ ہٮ۪کہِ نہٕ وٕچھِتھ اَتھٕ تہِ ہٮ۪کہِ نہٕ وٕچھِتھ کھۄر تہِ ہٮ۪کہِ نہٕ وٕچھِتھ بُتھ تہِ ہٮ۪کہِ نہٕ وٕچھِتھ کِہیٖنۍ ہیٚکہِ نہٕ وٕچھِتھ سُہ مگر یُس بُتھیُک مَسلہٕ چھُنہ یہِ چھُ تھوڑا اِختِلٲفی مَسلہٕ یہِ چھا پَردٕ کَرُن چھا بِلکُل 100% فرض کِنہٕ فرض چھُنہٕ کِہیٖنۍ بہتر راے چھِ یہِ چھُنہٕ فرض کِہیٖنۍ نہٕ مگر ییٚمہِ ساتہٕ فِتنُک باسہِ نہ اندیش اَمہِ ساتہٕ چھُ فرض گژھان بُتھیُک پَردٕ تہِ کَرُن أسۍ وٕچھو دَلٲیل اَتھ بارَس وٕچھِو اَکھ دٔلیٖل چھِ اَتھ بارَس منٛز آمٕژ عایشہ رضی اللہ عنہا چھےٚ بیان کَران یہِ چھُ ابوٗ داوٗدَس منٛز کانہ رقبانُ یَمُروٗنَ بِنا یِم گُر سوار ٲسۍ تِم ٲسۍ طواف کَران پنٛنٮ۪ن سوارٮ۪ن پٮ۪ٹھٕے اور وَنحنُ مع رسوٗلِ اللہِ صلی اللہُ علیہ وسلم أسۍ ٲسۍ آسان أسۍ ٲسۍ آسان پانہٕ زَنہِ کٕمَن سۭتۍ نبی صلی اللہ علیہ وسلم سۭتۍ محرِمات اَتھ حالتَس منٛز کہِ اَسہِ اوس آسان احرام لٲگِتھ چھا احرامَس منٛز ما چھُ لاگُن کانٛہہ سِٹِچ پَلَو کِہیٖنۍ یَتھ ٹیب آسہِ دِتھ نِقاب تہِ چھُنہٕ اَمہِ ساتہٕ لاگُن مگر تیُتھ چھُ لاگُن ییٚمہِ سۭتۍ بُتھ چھُپہِ مطلب کانٛہہ بٔڑ ٹوٗپ یُس بۄن تام وَسہِ تَمہِ آیہِ چھُ لاگُن کینٛہہ چیٖز تِکیٛازِ یِم خواتیٖن ٲسۍ نہ اَمہِ ساتہٕ عایشہ رضی اللہ عنہا چھِ دَپان ییٚمہِ ساتہٕ تِم ٲسۍ گژھان نزدیٖک ٲسۍ تِم گُر سوار أسۍ ٲسۍ پنٛنٮ۪ن بٕتھِ کیٛاہ چھُپاوان اور فاذا جاوزونا ییٚمہِ ساتہٕ تِم ٲسۍ واپَس نیران تِم گُر سوار أسۍ ٲسۍ واپَس پَنُن بُتھ کھُلاوان گوٚو اَتٮ۪ن چھِ دَپان یِم عُلما چھِ نہ یہِ چھُ وٲجِب تِم چھِ دِوان یِہوٚے دٔلیٖل مگر بہتر راے چھِ وٕچھِو باقٕے راے کیٛاہ چھِ قرآنَس منٛز چھُ اللہ تعالیٰ فرماوان سورہ نوٗرَس منٛز وَقُل لِلمُؤمِنات تُہۍ ؤنِو حظ موٗمِن خواتیٖنَن یغضضن مِن ابصارِہِنَّ کہِ تِم تھاوَن جُکٲیِتھ پنٛنہِ نظرٕ وَیحفظن فُروٗجَہُنَّ تِم کَرَن پنٕنۍ شرم گاہَن ہٕنٛز حِفاظت چھُنہ اَتی گژھِ شرم گاہٕچ حِفاظت یُتھُے اِنسان أچھَن ہٕنٛز حِفاظت کَرِ اور وَلا یُبدیٖنَ زیٖنَتَہُنَّ تِم کَرَن نہٕ پنٛنہِ زیٖنتُک اِظہار خواتیٖن یَتھ دَپان چھِ تبرُش تِم کَرَن نہٕ تبرُش کِہیٖنۍ نہٕ اِلا ما ظہر مِنہا مگر یُس تہِ پانَے گژھِ ظٲہِر وَرٕ بوٗزِو کَتھ اِلا ما ظہر مِنہا یُس پانَے گژھِ ظٲہِر أتٮ۪ن چھِ لیکھان اِبنُ عباس اَتٮ۪ن چھِ مُراد اَتھٕ تہِ بُتھ اِلا ما ظہر مِنہا اِبنُ عباس رضی اللہ صحیح چھُ یہِ ثٲبِت گوٚو تِمَن نزدیٖک چھُنہٕ یہِ فرض بُتھ کِہیٖنۍ یِوان بنٛدھانَس منٛز مگر اِبنُ مسعوٗد رضی اللہ عنہ چھِ وَنان اِلا ما ظہر مِنہا گوٚو یُس ظٲہِر گژھِ سُہ گوٚو لِباسٕے اگر لِباسَس تھوڑا بہت زیٖنت آسہِ تہِ مطلب چھُنہ تھوڑا بہت دِوان اگر اِنسان لِباس لاگہِ نہٕ کِہیٖنۍ پَتہٕ لَگہِ لِباس زیادٕ بہتر کیٛاہ چھُ لِباس چھُ أمِس دِوان زیٖنت سۄے چھِ اَتٮ۪ن مُراد گوٚو اختلاف پٲدٕ کِنہٕ نہ گوٚو اختلاف پٲدٕ گوٚو اَتھ منٛز چھےٚ وُسعت مگر فِتنہٕ کِس حالَس منٛز چھُ فرض گژھان أکِس خاتوٗنہِ بُتھ کَرُن بنٛد اگر أمِس باسہِ کہِ بہٕ گژھٕ واریاہ گۄڈَن منٛز یا لٔڑکہٕ کَرَن مےٚ واریاہ اَپروچ کانٛہہ زیادٕ خوٗبصوٗرت أمِس چھِ گژھان کیٛاہ اَمہِ ساتہٕ فرض گژھان بُتھ بنٛد تھاوُن تاکہِ بِلکُل بِلکُل بیٚیہِ چھِ دَپان کہِ خوٗبصوٗرتی ہُنٛد سورُے چھُ آسان مطلب کیٛاہ سۄ چھِ آسان بٕتھسٕے پٮ۪ٹھ اَصلی خوٗبصوٗرتی چھِ آسان أتھۍ پٮ۪ٹھٕے سٲرٕے مگر اَسہِ چھُ توتہِ وٕچھُن علمِ لحاظ کیٛاہ چھِ اَتٮ۪ن یِوان وَننہٕ أسۍ وٕچھو یہِ اَوَے تاکہِ اَسہِ تہِ روزِ ذہنَس منٛز فٕلٮ۪کزِبِلٹی چھِنہ بعض اوقات کانٛہہ گژھان واریاہ مُتشدد بَنان تہٕ یِتھ پٲٹھۍ چھِنہ دَپان اَسہِ پَزِ بَنُن تیُتُے سخت اِسلامَس تۄہہِ اِسلامٕچ سختی کٔرمٕژ اور ییٚتٮ۪ن اِسلامٕچ گُنجٲیِش چھِنہٕ اَسہِ چھِ یہِ سَمجھُن گُنجٲیِش تہِ
जितनी जहाँ इस्लाम ने सख्ती की है वहाँ पे हमें सख्ती करनी है, जहाँ उसने नरमी की है वहाँ पे हमें नरमी करनी है। मगर फितन तक वारियाह अमि सत पैदा पे सह जमान सह खरल कुरुन जमान तम वक्त यम चीज़ आज फितन अकिस जमानस मज। अच्छा वल यद्रिबन बिखुमरिहिन्न युस वन हेड स्कार्फ आस खिमार आस खवातीन तम त्रावन अला जुयूबिहिन्न पन्न सीनन पे गो बोन तान पर्द कर कला योत थवन मस योत थवन बंद कहें तो। इथे पे कुरान मज शामुत अल्लाह ताला करान बयान या अय्युहन नबिय्यु ए नबी सल्लल्लाहु अलैहि वसल्लम कुल लिअज़वाजिक तुय वनमज पन्न खवातीन व बनातिक पन्न कोरन व निसाइल मुमिनीन मुमिन खवातीन युदनीन अलैहिन्न मिन जलाबीबिहिन्न तिम त्रावन पानस पे जिलबाब हेर पे बोन तान अबया लागन सो गो जिलबाब ज़ालिका अदना अन युअरफना अम सत गसन यम परजनार यम कम यम बचन फितन निश फला युज़ैन यमन इजात देना कहें तो। व कान अल्लाहु गफूर रहीमा अल्लाह ताला छु सठा बख्शन वोल ते रहम करन। और इस्लाम का पर्दा छु फर्ज की कुरान दपा क्या युदनीन अलैहिन्न मिन जलाबीबिहिन्न तिम त्रावन जिलबाब पानस। अच्छा वह तुम ब्या हदीस आमुत इत पे फजल इब्न अब्बास सहाबी नाम फजल इब्न अब्बास दपान यह अक सात रसूल पत कन बिहित सवार पे और आया खातून सो शायद खसअम कबील और तस्तफ्तीही सो फतवा प्रसान रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम फजअल फजल युसुफ फजल बिन अब्बास यंजुरु इलैहा एम वुश अमिस खातून कुन ठीक छा व तंजुरु इलैहि और यम वुश अमिस खातून कुन फसरफ नबी सल्लल्लाहु अलैहि वसल्लम नबी अकरम सल्लल्लाहु अलैहि वसल्लम तिमो कोर फजल बिन अब्बास युस बुथ छु यह हटोक अमिस खातून हिंद बुथ निश इला शिक्किन आखर बेक तरफ ताकि गसन फतस मस कहीं अतन क्या हो एम वुश अमिस बुथस कुन गोया अतन गसान कि अमिस बुथस कवर लगित कहीं मगर पूरे सरासान साबित मगर वह कत इंसान अगर मतलब अगर पर्दा तेल क्या वह इंसान तेल पर मसला कहीं गुना अतन साबित क्या अम सात लगित बुथस कहीं गो यम मिलान कह दलील कि जवाब मिलान शेख अलबानी किताब दिसम तमो तुत जवाब मगर तिमन पे खवातीन तिमन नम तक अथ कहीं गो अम आय इंसान इंटेलेक्चुअली ऑनेस्ट रूज दपान यह दपान इस्लाम मगर गोट कर पन्निस पान सख्ती अद लुकन पे कर सख्ती लगावान लुकन पे सख्ती पन्निस पान सख्त बना कहीं तो गो इत पे। अच्छा वन थोड़ा क्या मसला वचन तम पे सब्दी सोरी इद्दतुक मसला इद्दत मतलब क्या गो टाइम पीरियड ये मज चाहे यह तलाक पत यह टाइम पीरियड या यमिस खानदार मरान अमिस टाइम पीरियड अगर कह हामिला खातून अमिस ग वज़ हमल बच यी अमिस दुनियास मज अमिस गसान अति इद्दत खत्म अमिस 3 हैज वैज प्यारुन ये इद्दत अवे आसान ताकि गस क्लियर बच कम सुन अगर इद्दत आह समझे बच्चा पतमिस खानदार कहीं नईस खानदार सुन गसान मसल पैदा यह अवे आसान इद्दत। दम चीज़ कि अमिस थोड़ा बहुत इमोशनल स्टेबिलिटी रोजान तलाक अगर अमिस गो यह परेशान गमस थोड़ा हेकान ठीक गत अत मज या मिसाल खानदार मरे यह गसान ठीक अत इद्दतस मज। ब्या चीज़ अल मुतवफ़ा अन्हु ज़ौजुहा यमिस खानदार मर अमिस 4 रेत पे 10 दह इद्दत पता ऐसी चीज़। ब्या चीज़ मन तुल्लिक़त वही तहीद अगर कह हैज़ हालत मज तलाक दी तलाक लगान अत मज मगर तलाक बिदी यह सही तलाक कहीं मगर अमिस क्या अमिस 3 हैज़ प्यारुन पे पता 3 हैज़ यानी कि 3 लगभग प्यारुन अति गस इद्दत खत्म अति लगे अमिस तलाक अगर अतन रुजू करे मर्द रुजू गसान मगर तलाक लगा। ब्या चीज़ मन ला तहीवा यमिस न हैज़ कहीं मतलब सह वारिया बुजुर्ग गमस तम हैज़ वैज़ वन कहीं अमिस क्या अमिस सोद 3 रेत अच्छे 3 हैज़ सोद 3 रेत अमिस इद्दत आसान। अच्छा यह वो रुजू मतलब गो इस मर्द यह दप खानदार ने राजा तो कि मे कोर वन ऐ बो रुजू वल अंजराव मसल युत वन ना अमिस कंसी कानून गसन दपान युत अंजराव मसल यह पाने अंजरावन इस्लामन क्या थो इद्दत ताकि इंसान कर बाज़ इमोशनल इंटेंसिटी अमि सात इंसान गलत कदम तुलित इधर तलाक थे पे पता पछतावा पूरी जिंदगी में गया तलाक अवे थो इस्लाम इद्दत ताकि इंसान सने मे कोर सही फैसला कि ना गो गलत करान कहीं और खातून तो सने ताकि यमन ती रब तौफीक अमुक
सुलह करनुक सारे को बेहतरीन तलाक आखिरी सूरत कहें अंद तो पे हदीस वारिया कलाम अमान वारिया ज़्यादा ज़ईफ़ क्या अत कर साबित सही मगर अत माना मगर सही अबग़ज़ुल हलाल इंदल्लाहि अत्तलाक सारे खुद नापसंदीदा हलाल काम रब्बस नज़दीक उसको तलाक आखिरी सूरत मगर तलाक क्या रबन थोमुत रब दपान कुरानस मज कि रबन तलाक अवे थोमुत ताकि अख वत मिले अमिस नई जिंदगी बसर करनुक क्या मजहब तिम तलाक वलाक माना हिंदन मज पतम रिवाज तिम तलाक वलाक कहीं माना मगर इस्लामन थी वत यल हो सकता है कि नफर असल मगर तिम अक्स पे खतर असल मुफ्ती मैं खुद असल नफर तमिस वो पे खानदानस तलाक अमे मतलब सह असल कहीं मतलब गो कि दोन नफरन बराबरी बाज़ात कहीं कंपेटेबल कहीं या ज़ैद बिन साबित तमिस वन तलाक पे खातून सह मतलब ज़ैनब बिन जहश तमिस नाव सह बड़े खानदान लकटे खानदान दोनों सहाबी अजीम सहाबी मगर तिमन तो एंडस पे तलाक क्या तिम पान कंपेटेबिलिटी बनान कोई हेक गसित मगर अतन अवे इस्लामन थोमुत युवफ़िक़ुल्लाहु बैनहुमा रब दी यमन तौफीक दरवनी अगर यम तलाक दिन सही तरीक़स मज करन अच्छा मगर अगर का खातून निकाह करे पन्ने वली इजाज़त वरई निकाह बातिल गसान फरमु रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम अय्युमा इम्राअतिन नकहत यम ते खातून निकाह कर बेगैर इज़्नि वलीहा पन्ने वली इजाज़त वरई फ़निकाहुहा बातिल फ़निकाहुहा बातिल फ़निकाहुहा बातिल इसका निकाह बातिल है इसका निकाह बातिल है इसका निकाह बातिल है गो ब्या चीज़ इथे पे हराम अकिस खातून या मस्त से मस जुड़ावा आर्टिफिशियल हेयर लगावा यह हराम अकिस खातून पे और इथे पे टैटू करुन जिस्मस पे यह क्या हराम इथे पे दोनवे बड़न गुनाहन मज क्या गुनाह यह बोड़ अच्छ दपान तगयीर खल्क़िल्लाह रब सन्स क्रिएशन चेंज कर ये मा इंसान रब बनो इंसान कर पन तखलीक चेंज इंसान बुम ज़टान इंसान नकली मस लगान टैटू बनावान यह बड़ो गुनाह मज हदीस में आमुत लअनल्लाहुल वासिला रबन कर लानत तमिस खातून पे युस लगान फॉल्स हेयर युस नो आर्टिफिशियल हेयर लगान वल मुस्तवसिला और स्व युस लागनावान बाकियन वलियो बलागो तो मनिश बलागो तो ये नकली मस वल वाशिमा वल मुतवशिमा टैटू लागन वाजन और यमस टैटू लागन दोनों पे लानत यह बड़ो गुनाह मज अवे इतन ते लानत लफ्ज़ ना इस्तेमाल कर यह गो बड़ गुनाह वन आखिरी ज़ हदीस अक़ आखिरी ज़ हदीस आखिरी अगर कह खातून दी हन तमगस मज तलाक पन्निस खानदारस कह बोड रीज़न आसन कहीं इस पे जन्नत की खुशबू भी हराम है फरमु रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम अय्युमा इम्राअतिन सअलत ज़ौजहा तलाक अगर किसी खातून पन्निस खानदारस तलाक़ुक मुतालबा कोर बस बिन तलाक मिन गैरि मा बअसिन कुन बड़े चीज़ वरई यह ज़रूरी इथे पर तमस तलाक दिमे फ़हरामुन अलैहा राइहतुल जन्नह अमिस पे जन्नतुक मुशक ते हराम कसा खातून में यीत्या केस एक्सट्रामैरिटल अफेयर तमो कर ना खानदार तमो ब्या पसंद तमो तलाक पन्निस खानदारस अथ पे ऐसी खवातीन पे जन्नत भी हराम है कुता बड़ गुनाह यह मगर इनका बोड़ वजह आए कहें ना पता इस्लाम कि अगर खुला दिन पन्निस खानदार अगर तकलीफ वात खानदार ये पे एक खातून कुर्ती है वन आखिरी हदीस गो कि अगर अकिस खातून पन खानदार दी आलो बशी तकाज पूर करने खतर मगर सह यस कहें कह रीज़न तमिस सुबह तान मलाइक क्या लानत सोजान फरमु रसूलुल्लाह इज़ा दअ अर्रजुलु इम्राअतहु इला फिराशिही यम सात अख मर्द पन्ने खातून शोंगन जाय आलव करे फ़अबद सो यमिस करमिस इनकार अन तजीअ सो यमिस निश कहीं फ़बात ग़ज़बान खानदार रोजमिस रातस क्या शरारत होत लअनतहल मलाइका अमिस लानत करा मलाइक हत्ता तुस्बिह सुबह तान मगर यम सात अमिस कह उज़ुर आसे बेमार आसे तकलीफ आसस अमि सात यमिस गुनाह अगर यमिस ज़बरदस्ती कर पत यह यम सात कह मसला आसे ताकि हु गस हरामस मज वाक़ यमिस हलाल ज़रिए गसान मतलब पन बश तकाज पूरी कर हराम जरिया बनाई और गुनाहगार गस खानदार और तमिस पे लानत सोसान कम फरिश्ते और यम मसल दुआ कर अल्लाह ताला कि यम ते मसल पर रब्बा